بسم اللہ الرحمن الرحیم۔ آز چھُ اَسہِ پَرُن مفعول فیہ۔ مفعول فیہ۔ مفعول فیہ کَتھ چھِ وَنان؟ مفعول فیہ چھِ وَنان تَتھ اسمَس یُس کامہِ ہُنٛد جگہ یا وقت، اکھ گوٚو جگہ ییٚتھس کٲم آسہِ گژھان یا یتھ وقتس پٮ۪ٹھ کٲم آسہِ گژھان، کتھ ٹایمس پٮ۪ٹھ آسہِ کٲم گژھان، یتھ چھِ أسۍ کران ڈِوایڈ دۄن حصن منٛز۔ یہِ مفعول فیہ، یہِ چھِ أسۍ کران ڈِوایڈ کٔژن حصن منٛز؟ اکھ گوٚو ظرفِ زمان، بیٚیہِ گوٚو ظرفِ مکان۔ مکان چھِ وَنان سیوٚدُے جگہس، یہِ تھٲیزِ یاد۔ اور زمان چھِ وَنان سیوٚدُے وقتس۔ یتھ وقتس پٮ۪ٹھ کٲم آسہِ گژھان، سُہ گوٚو ظرفِ زمان۔ یتھ جایہِ کٲم آسہِ گژھان، سُہ گوٚو ظرفِ مکان۔ سمجھ آوا؟ یہِ چھِ أسۍ نِمو ییٚتہِ مثالہ اکھ، تاکہِ تۄہہِ ترِ سمجھ۔ ییٚتہِ چھِ مثال اکھ لیکھِتھ، ضربت، ضربت زیداً، ضربت زیداً یوم الجمعة، یوم الجمعة، یوم الجمعة أمام الأمين۔ وٕچھِو، ضربت زیداً یوم الجمعة، جمعہ دۄہ، جمعہ، یہِ گوٚو مفعول فیہ، مگر کُس؟ ظرفِ زمان۔ دۄہ، یتھ منٛز ٹایم آسہِ یِوان، ٹایم انڈیکیشن یتھ منٛز آسہِ، ٹایم انڈیکیشن یتھ منٛز آسہِ، سُہ گوٚو ظرفِ زمان، سُہ گوٚو ظرفِ۔ پتہٕ کس جایہِ آسہِ؟ أمام الأمين، یعنی امیر سٕنٛدِس برونٛٹھ کنہِ، امیرس برونٛٹھ کنہِ، أمام الأمين۔ یا یِتھے پٲٹھۍ أمام یُس چھُ، یہِ گوٚو سامنے۔ کُنہِ جایہِ، یہِ جگہ یُس چھُ، یہِ جگہ، سپیس، یُس دلالت چھُ کران، یہِ ہسا گوٚو ظرفِ مکان۔ گوٚو فکرِ چھِ تران، مفعول فیہ ہسا گوٚو سُہ اسم یُس کامہِ ہُنٛد جگہ یا وقت آسہِ ہاوان، کامہِ ہُنٛد جگہ یا وقت آسہِ ہاوان، ونان آسہِ۔ لہذا یتھ جایہِ تُہۍ کٲم ٲسِو کران، تتھ چھِ ونان أسۍ ظرفِ مکان، اور یتھ وقتس پٮ۪ٹھ کٲم ٲسِو کران، تتھ چھِ ونان ظرفِ زمان۔ یہِ اوس مفعول فیہ کنٹریبیوشن۔ یعنی اَسہِ توٚر فکرِ کہِ مفعول فیہ کتھ چھِ ونان۔ مفعول فیہ گوٚو سُہ اسم یُس کامہِ ہُنٛد جگہ یا وقت آسہِ ونان۔ اتھ چھِ زٕ قٕسم أسۍ کران، ظرفِ زمان تہٕ ظرفِ مکان۔ ظرفِ زمان گوٚو سُہ یُس زن وقتس پٮ۪ٹھ دلالت آسہِ کران، مکان گوٚو سُہ یُس جگہس پٮ۪ٹھ دلالت آسہِ کران۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔